تازٕ کٹوار، یِتہٕ یِتہٕ بال یارو، چھِن یہِ زار، یِتہٕ یِتہٕ بال یارو۔ واہ، میانہِ پروردگار، أمِس اَرٕ ژَٹہِ چھا سَتھ وَدُن پیوٚمُت؟ نہ، وَدان کَمیُک چھُکھ؟ ژےٚ حظ یہِ؟ اَسہِ ترٛٲے فارم۔ وُمنہِ درٛاے ییٚتہِ یِمَے فارم، نوکری لوٚگ نہٕ کانٛہہ۔ ییٚتہِ کانٛہہ لوٚگ، أتھۍ پونٛسَس پٮ۪ٹھ۔ رُشوتا، وُشوتا۔ تیٚلے وَنیٛاوُے یِہوے مےٚ اوترٕ انکلن، دَپیٛاو مےٚ، وَلہٕ دِ رۄپیَس 1.5 لَچھ، بہٕ لاگہٕ میٛٲنۍ نیٚچوٗ ہوٚتہِ باتھ روٗمَس رٲچھ، بہٕ بیٚہمہٕ تٔتھٕے۔ ژٕ ہا لَگَکھ ٹویلٹ دَبَس، تَتہِ ہا لَگَن گرٛیجویٹ ویجویٹ، تۄہہِ وُچھ مےٚ پھٮ۪ل چھُکھ۔ دوٚپمَے، اَسہِ درٛاے فارم، بٔہمہِ ترٛٹھ ؤژھ ترٛٹھ، بہٕ اوسُس ایٚکسکرشن تَتہِ یہِ ؤژھ ترٛٹھ۔ یہِ وۄتھو تورے یوت کِنہٕ یورٕ تہِ پیٚیہِ؟ ہتو، یہِ ہا پیٚیہِ سٲرسٕے کٔشیٖرِ ترٛٹھ وٕنکٮ۪ن، دَپان نو، اَسہِ ہو کٔرٕکھ کٲم، اَسہِ تھووُکھ ایٚگزام۔ بہٕ چھُس دَپان، اگر زٕے ترٛے کِتاب تہِ نیرنی، ژٕ گژھ ہُمۍ سٕنٛدِس نیٚچوِس نِش، رحیٖم کاکنِس نیٚچوِس نِش، دَپان سُہ چھُ اَصٕل قٲبِل۔ اَہَن۔ سُہ وَنی ہرف تو دٮ۪و، توتہِ گژھکھ لٔمۍ لٔمۍ پاسٕے، میٛٲنۍ شان روزِ۔ وۄتھ لَگَے تھوٚد، نیر گژھ۔ گژھو تیٚلہِ۔ نو، اَدٕ کیٛاہ چھُکھ کَران ییٚتٮ۪ن؟ مےٚ لَرِ۔ ییٚتہِ نہ نیری کینٛہہ۔ بہٕ ہا گژھے تٔمۍ سٕے نِش پَرنہِ۔ نہ، وۄتھ تھوٚد، نیر۔ Is, what, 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 what. السلام علیکم۔ ڈرم۔ وعلیکم السلام۔ تو گٲلۍ کوٚرُن یہِ، مےٚ ہا دوٚپ بہٕ ما چھُس ییٚتہِ بس سٹینڈ یا آٹو سٹینڈ۔ ہتو، ژٕ کتہِ یور وٕنکیٚس؟ بہٕ حظ چھُس حبجانن۔ کیٛاہ ہو کرنہِ؟ دوٚپُن تٔتھی پرکھ تٔمِس بٲیِس نِش، سُہ چھُ قٲبِل زبردست۔ نو، بہٕ کیُتھ قٲبِل؟ نو، ژےٚ کتہِ چھے پَے بہٕ چھُس قٲبِل؟ بہٕ ہا دپان وۄنۍ کیٛاہ کرٕ برونٛٹھ کُن؟ ایٚگزام ووت، وۄنۍ کیٛاہ کرٕ؟ بہٕ کُس انجینئر بنیوس ہُتہِ؟ نو، کیٛاہ ژےٚ ڈسٹنکشن أنِتھ دٔہمہِ منٛز ٲسی نا 123 مارکس؟ ہتو، تِمو ٲسۍ ژوٗر مارکس بیکلا۔ ژےٚ پَیی چھے۔ تَلہ تُل ہتو، مےٚ تہِ ہاو وۄنۍ، بہٕ نا مانَے نہٕ، مےٚ کیٛاہ، ییٚتہِ چھے ٹِکَے ہوت دِنہِ۔ اَدٕ بہٕ دِمَے ٹِکہٕ دِتھ، ییٚلہِ لیکھکھ تہٕ لیکھ تہٕ۔ ژٕ وَن اِمپاٹنٹ سوال، باقٕے کَرٕ بہٕ پانَے۔ بہٕ چھُسے پانہٕ اَن پَڑھ محض۔ توٚتام گوس یہِ بہٕ ژوٗر پاس، بہٕ دِمَے ٹِکہٕ دِتھ، رَٹ تہٕ لیکھ تہٕ۔ تُل لَگَے۔ لیکھ۔ اینڈ گوٚو اَکھ، what is soil, what is country, what is India؟ لیکھ یِم ترٛےٚ سوال، یِم گٔیی ژےٚ 33 مارکس برابر۔ لیکھ لگے۔ تو شیطٲنی کیٛاہ چھے، 23 مارکس تہِ برابر، 33 کیٛاہ چھُ مےٚ کرُن پتہٕ تتہِ؟ ہتو، 33 ہا گوٚے، 23 کھۄتہٕ زیادٕ۔ ہتو، یہِ کیٛاہ چھُ کران مقصد؟ ہتو، مقصد کیٛاہ کرٮ۪کھ؟ اوڑو اگر وٕچھی کانٛہہ مقصد ژٹان، پتہٕ کیٛاہ وَنہِ؟ ہتو، کر ژھۄپہٕ، اَمہِ سۭتۍ باسہِ تِمن کٹوتی چھَنہٕ جان کٔرمٕژ۔ ہتو بیکلا، ہتو بیکلا، اَنہٕ کنچی، کنچی سۭتۍ ژٔٹۍ زِ جان، ژَٹ اَتھٕ سۭتۍ دِتھ تھاو ہۄتھ منٛز۔ کنچی ناو چھیی نہٕ، کر ژھۄپہٕ۔ بہٕ ہاو تُلان یِم سرٛوگۍ سرٛوگۍ سوال۔ رَٹہٕ، رَٹہٕ، نِو، نِو۔ بہٕ ہاو نیرے۔ یہِ سورُے ہن ژٕ نہِ میٲنۍ ہن تہِ، مگر ییٚتٮ۪ن نیر۔ نیر لگے، نیر لگے۔ لگے یہِ بلاے۔ وۄنۍ گوٚو واریاہ۔ توٚملہٕ پیالہٕ اکھ نِمہٕ۔ ہتو نِو، نِو، نِو لگیو، نو زٕ پیالہٕ نِتہٕ، نتہٕ ییٚتٮ۪ن مٔٹی اوٗرۍ۔ بہٕ اَنَے تیٚلہِ رَس گرِ، پرٛار پرٛار، بہٕ ہاوَن رَس نیر گرِ۔ لگے، نیر، نہ، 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 یورٕ أنۍ زِ نہٕ رَس بَس کینٛہہ، ژٕ نہِ یِژٕے ہن وٕنکٮ۪ن، پَتہٕ یہِ بیٚیہِ ساتہٕ۔ تُل لگے۔ گاڈٕ ما کھیٚیِو؟ گاڈٕ ما کھیٚیِو؟ نو ایٚگزام ووتُے، یِنہٕ وۄنۍ نَژکھو فیل، یِنہٕ گژھکھو بال یارو، لگے بال یارو۔ یہِ ناو چھُے ایٚگزام، یہِ ہاو چھُے تاوَن، اَتہِ کُس اکھ ہاو چھُے کٔمِس ہاوان، لگے کٔمِس ہاوان۔ تو ہو، کیٛاہ؟ بہٕ اوسُس نہٕ گُرن مارنہِ، ہتو ہو، یہِ کیٛاہ ہاو چھُ تورٕ اوٚنمُت پچہِ منٛز ؤٹِتھ؟ یہِ ہاو اوٚن مےٚ علم، یہِ ہاو اوٚن مےٚ نقل ؤٹِتھ تتہِ۔ نو، ژےٚ چھُے اوٚنمُت نا گٲمۍ گامُک یوٗرۍ۔ ہتا تٔمۍ ووٚن پننہِ رازٕچ کتھ تٔتھی، دوٚپُن بہٕ تہِ نیرٕ ہا نہٕ پاس زانٛہہ، دوٚپُن مےٚ تہِ کوٚر نقلٕے۔ سُہ تہِ اوس یِتھے پٲٹھۍ پھوٚٹمُت۔ اوا، سُہ تہِ چھُ اوسمُت یِمے پھُٹجہِ تُلان سۭتۍ۔ مےٚ ہا باسان امہِ ورٲے اندِ نہٕ تۄہہِ کینٛہہ۔ نو بیٚیہِ کیٛاہ اندِ وۄنۍ؟ وۄنۍ حالات ییٚلہِ یِژھٕے ٲس۔ اوا۔ بہٕ چھُس دَپان وۄنۍ گٔژھِو یِہوے پاس، ژوٚر پاس ووٚر پاس، کینٛہہ نتہٕ کینٛہہ پاس گٔژھِو۔ اوا گژھو ہا، دوٚپمَے وۄنۍ دِژ پرٛٲنۍ سۄ صدٕر یوٗرۍ۔ ییٚتہِ تِم گگرو کٔرمٕتۍ زٔدۍ۔ نو اتھ لگہِ ہا نینہٕ۔ تتھ منٛز واتہِ اصل پٲٹھۍ شرٛپہِ، بیٚیہِ ترِ نہٕ کٲنٛسہِ فِکری۔ مگر او، یا ماسٹر ژےٚ نِش واتہِ نقلہٕ، تٔمِس زن گوٚو شک نقل چھُ۔ اہن اوا۔ دٔپِس مےٚ چھُ کووِڈ۔ کیٛاہ دَپَس؟ کووِڈ ہا کووِڈ۔ اچھا، بٮ۪مٲرۍ۔ تو سُے اوس سُہ فایرس او فایرس۔ اچھا، کھورونا۔ آ، درونا کھورونا۔ اوا۔ یام سُہ ژےٚ کُن واتہِ۔ اوا۔ دٔپِس مےٚ چھُ وایرس۔ ژٕ لم پتھٕے۔ ژٕ لم پتھٕے۔ سُہ ہا ہے پانے دوٗر۔ اوا، بہٕ کرے تیٚلہِ یی۔ آ۔ بوٗزتھو، بہٕ ہاو نیرے تیٚلہِ۔ ژٕ نیرکھا؟ پگاہ ہاو چھُ وۄنۍ صُبحٲے وۄتھُن تہٕ مگر نیرُن۔ لگے مارکس کیٛاہ تُلکھ؟ ییٚلہِ ژےٚ یوٗت چھُتھ اوٚنمُت البر، ما اورٕ گژھی نہٕ پیوٚن۔ ژٕ نیر، ژٕ نیر، ژٕ نیر۔ مےٚ ہاو تُل چھُ صُبحن سُلی۔ بہٕ ہاو تُلہ سُلی۔ تُل، بہٕ ہاو نیرے۔ نیر، نیر، نیر۔ السلام علیکم دوستو۔ دوستو، واریاہ ٹایم ہٮ۪تھ چھُ لاک ڈاوُن تہٕ أسۍ چھِنہٕ ہٮ۪کان زیادٕ پونٛسہٕ کمٲیِتھ کینٛہہ۔ آز وَنہٕ بہٕ تۄہہِ أکِس نفرَس مُتعلِق، یُس زَن تۄہہِ ہیٚچھنایہِ کہِ تُہۍ کِتھ پٲٹھۍ ہیٚکِو بِنانی ویب سایٹہِ پٮ۪ٹھ پونٛسہٕ زیٖنِتھ، بِنانی پلیٹ فارم پٮ۪ٹھ کِتھ کٔنۍ ہٮ۪کو أسۍ پونٛسہٕ زیٖنِتھ۔ اَتھ منٛز چھُ تۄہہِ گۄڈٕنٮ۪تھ 1000 رۄپیہِ اِنویسٹ کَرُن، تَمہِ پَتہٕ ہیٚکِو تُہۍ اَتھ پٮ۪ٹھ ٹرٛیڈ کٔرِتھ، اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ پونٛسہٕ لٲگِتھ تہٕ تُہۍ ہیٚکِو پونٛسہٕ زیٖنِتھ۔ یہِ نفر ہیٚچھنایہِ تۄہہِ سورُے A to Z کِتھ پٲٹھۍ چھُ تۄہہِ کیٛاہ چھُ کَرُن۔ تہٕ یہِ چھِ اَکھ لیٖگل ایپلِکیشن یِوان ماننہٕ، لیٖگل ویب سایٹ یِوان ماننہٕ اِنڈیاہَس منٛز، یہِ چھَنہٕ کانٛہہ اِلیٖگل کینٛہہ۔ تہٕ یِم زَن تُہۍ اَتھ پٮ۪ٹھ پونٛسہٕ پونٛسہٕ زیٖنِو، تِم ہیٚکِو تُہۍ فوری طور اَمہِ پٮ۪ٹھ وِدڈرٛا کٔرِتھ۔ گٔژھِو سٲنِس ڈِسکرِپشن باکسَس منٛز، کٔرِو لِنک چیک، تُہۍ تہِ زیٖنِو آرام سان گرِ بِہِتھ پونٛسہٕ۔ میانہِ خۄدایا، میانہِ خۄدایا، مُسلمانن ہاو رٕژ وتھ۔ میانہِ پروردگارا، مُسلمانن ہاو رٕژ وتھ۔ عملٕچ وتہِ پٮ۪ٹھ پکناوُکھ، رٕژِ وتہِ پٮ۪ٹھ پکناوُکھ۔ میانہِ خۄدایا، یِم عذابس منٛز مُسلمان، تِم کڑُکھ عذاب منٛز۔ میانہِ خۄدایا، امریکہس پٮ۪ٹھے کینٛہہ وٲرۍدات۔ میانہِ خۄدایا، کٔشیٖر کر پننُے ہدایت، کٔشیٖر کر پننُے سایہِ۔ ییٚتہِ وۄنۍ یِژھ کامہِ کرکھ، تتہِ چھے میانہِ یِم کِتاب پانٛژھ، یِم تہِ رٹھ توٗرۍ نار دِتکھ۔ میانہِ پروردگارا، جے کے بوس والٮ۪ن ہٮ۪کہٕ نہٕ ژےٚ برونٛٹھ کنہِ وۄہور کٔرِتھ، وۄنۍ چھُ یُتُے ونان، تِمن تہِ کر ژٕ کینٛہہ ہدایت دِو، تِم تہِ ترٛاون ڈیٖل کم زیادٕ۔ آز تہ تھووُکھ اَسہِ، آز تہ تھوو أچھن پٮ۪ٹھ پوٚٹ، آز تُجُکھ عذاب، بٕتھِ سیوٚدُے ایگزام۔ میانہِ پروردگارا، وۄنۍ چھُ ژےٚ تام، وٲرۍدات کرُکھ نہ، وٲرۍدات کٔرۍزٮ۪کھ نہٕ کینٛہہ۔ میانہِ پروردگارا، رٕژ وتھ ہٲوزٮ۪کھ۔ میانہِ پروردگارا، تِژھ میڈم یۄس زن ونہِ اورٕ یِتھُے گوٚبریو، تُہۍ چھِو مےٚ پنٕنۍ شُرۍ، کٔرِو نقل، گٔژھِو پاس۔ میانہِ پروردگارا، کانٛہہ سوٗزٮ۪ن ییٚمِس انسان انصاف یی۔ میانہِ خۄدایا، فصلس دِ ایکسٹرا، ایکسٹرا۔ میانہِ پروردگارا، أکِس ژوٗنٛٹھۍ کُلِس 17 پیٹہِ۔ میانہِ پروردگارا، میانہِ پروردگارا، میون مول یہِ تُلُن جلدی۔ میانہِ پروردگارا، بیٚہناوُن بٔڑِس تختس پٮ۪ٹھ۔ آمیٖن۔ مگر لالچی کیٛاہ بَٹھ چھُکھ ژٕ؟ کیٛاہ حظ چھُ؟ نو، تن پٔرٕتھ نہٕ ژےٚ یِمن 18 ؤرین نٮ۪ماز، آز پٔرٕتھ۔ چلو کر ژھۄپہٕ۔ دِلس منٛز چھے کھُٹی، پوٚز پوٚز اکھ چیٖزو گٔیو مےٚ مٔشتٕے۔ میانہِ پروردگارا، 19 وُہُر ووتُس بہٕ، 18 ؤری، 334 دۄہ۔ کٔژو، 36 چھُنہٕ آسان ؤری؟ 36 ہاو، 36۔ 34 دۄہ پوٚرُے نہٕ مےٚ کینٛہہ، آز I مےٚ وَتھ۔ میانہِ پروردگارا، أزکہِ پٮ۪ٹھ پَرَے کنٹِنیوٗ، کنٹِنیوٗ۔ آمیٖن۔ دوٚپمی، اہنُو۔ کیٛاہ اوسُکھ وَنان لالٕچ؟ یہِ ناو چھُنہٕ لالٕچ والٕچ پَرواے۔ ژےٚ چھے کھُٹی، ژےٚ چھے کھُٹی۔ کر ژھۄپہٕ، پروردگارن چھُ ووٚنمُت، اگر ضروٗرت تہِ پیوٚوُ، تَمہِ ساتہٕ تہِ ہیٚکِو تُہۍ یِتھ، دروازٕ چھِنہٕ بنٛد کینٛہہ۔ اَدٕ لالچہِ مٔشِتھ، تیٚلہِ گژھِ آسُن پرٛٮ۪تھ ساتہٕ اِنسان ہیوٗوٕے۔ ژےٚ چھُے ہر ساتہٕ تٔمۍ سٕنٛدِس، مطلب، وۄنۍ وٕچھکھ ژٕ، مسجد منٛز گژھُن، پَرٕنۍ نٮ۪ماز۔ انشاءاللہ، انشاءاللہ، آسہِ نہٕ ژےٚ کالہٕ پگاہ یِوان فون، ہے، یہِ سوزتن سانہِ مسجد اِمامتس، یہِ سوزتن سانہِ مسجد۔ وۄنۍ وٕچھکھ ژٕ۔ پروردگارس چھُس نا منٛگان، بہٕ چھُس دَپان، کَتہِ گژھِ یہِ ژےٚ یُتھ ہدایت؟ سوٗزِ ہا تیٚلہِ مےٚ دارالعلومٕے، نہ اوس ایگزامٕے نہ کِہیٖنۍ۔ وۄنۍ گژھکھ دارالعلوم، تَتہِ پیٚیی ملکتر۔ کیٛاہ حظ چھِ؟ ییٚلہِ نہٕ یَتھ سکوٗلس کوٚرُکھ کینٛہہ، دارالعلومس گٔے، تَتہِ ما چھا ہٮ۪کان ناو تِمن پتہٕ تِمن ماسٹرن ہُنٛد تَتہِ تہِ؟ چلو سکوٗلس اوس نار دیُن، ہُہ اوس ٲخرتس خٲطرٕ، تور سوٗزتھ نہٕ کینٛہہ، وۄنۍ کرٕ بہٕ کٲم۔ تۄہہِ تیٚلہِ ایگزام دِنۍ۔ مگر دِل پھٕٹِتھ تھاو گٔے زِ۔ تو بہٕ ہا گوس زنٛگہٕ پھٕٹِتھ، لگیو وُنہِ تہِ دِلٕچ ناو چھُ کتھٕے، بہٕ تورن مےٚ پھٕٹراو دِل، بہٕ ہا نیرے۔ تو تلو نیر، لگے رۄبس حوالہٕ، گژھ رۄبس حوالہٕ۔ گزٕ پوٚٹ کتہِ تھووُ کِنہٕ جلدس پٮ۪ٹھٕے پکناو کٲم؟ تتہِ چھا گزٕ پوٚٹ، تتہِ چھُ آسان تٔتھٕے سُہ ٹیبل ویبل۔ اچھا۔ چوتھانی پوتھانی دِنی تتی تہٕ۔ گوٚبرا، لیکھِو ژھۄپہٕ کٔرِتھ۔ ہے، ہے، پین ما چھُے بیٛاکھ پین؟ نہ، نہ۔ ہے، ہمشیر، دوٚپمے پین ما چھُے بیٛاکھ، زٕ ما چھی؟ ژےٚ دوٚپُے نا اَکہِ لَٹہِ نہ۔ دیدی، ہے، دوٚپمے پین ما چھُے بیٛاکھ پین؟ ژےٚ دوٚپُے نا اَکہِ لَٹہِ بہٕ ٹھُکے وۄنۍ ڈۄکہٕ ٹَس۔ دیدی، ڈوٚکُر ما چھُے ڈوٚکُر؟ بہٕ وَنَے وۄنۍ سَرَس۔ او، ہاوُن نقلہٕ رژھ۔ ہتو، بہٕ کتہِ اَنَے؟ مےٚ کُس نقل چھُ؟ مےٚ نا یادٕے پانس کینٛہہ۔ ہاوُن جانہٕ مرگ کوٚرنکھ۔ چھُمٕے نا، ووٚن مےٚ نا چھُمٕے۔ کیٛاہ چھُے؟ ہو۔ تاوَن پیوٚو۔ یہِ کیٛاہ گوٚو؟ ہو۔ یہِ کیٛاہ ہو؟ کٔرِو سا کٔرِتھ۔ جانہٕ مرگن کیٛاہ اوس شانن کُن اوٚنمُت لیٖکھِتھ، بیٚیہِ ووٚنُن کِہیٖنۍ نہٕ۔ تُہۍ کیٛاہ چھِو کَتھ کَران؟ گوٚبریا۔ اہن حظ سر۔ ژےٚ کَتہِ چھے بیٚیہِ ہَن قمیٖض؟ سر، مےٚ چھِ یہِ قمیٖض حظ چھِ مےٚ یِتھَے کٔنۍ، بہٕ چھُس نا قٲبلٕے پَہَن، مےٚ چھِ پٔتۍ کِنۍ تہِ شانَن تہِ علم لیٖکھِتھ۔ ہاں؟ مےٚ چھُ شانَن تہِ لیٖکھِتھ علم۔ یہِ چھا نقل؟ یہِ چھُنہٕ نقل کینٛہہ، یہِ چھُ مےٚ علم لیٖکھِتھ، بہٕ چھُس قٲبِل۔ وٕچھ گوٚبُر کیٛاہ چھُ لیکھان ژھۄپہٕ کٔرِتھ، وٕچھ گوٚبُر کیٛاہ چھُ لیکھان ژھۄپہٕ کٔرِتھ۔ تَلہ گوٚبرا، ژٕ وایَکھ ماسٕک بۄن، بہٕ وٕچھ ہا ژٕ کُس چھُکھ۔ نہ حظ، مےٚ چھُ دود۔ کیٛاہ دود؟ مےٚ چھُ کورونا، کورونا۔ ہاں؟ مےٚ چھُ کورونا۔ نہ، یہِ وال توتہِ اَکہِ لَٹہِ بۄن، اَتی پٮ۪ٹھ وال۔ سر۔ اَتی پٮ۪ٹھ وال بۄن یہِ۔ سر، وۄنۍ تھاو بہٕ نہ، وال جلدی۔ پھٹافٹ وال۔ سر۔ یہِ کیٛاہ چھُ یَتھ منٛز؟ سر۔ یہِ کیٛاہ؟ یہِ چھُ کاکد روٗدمٕتۍ کالہٕ۔ یہِ چھُ ناقٲبلِ محض۔ کُس؟ یہِ۔ تُل ژٕ، تُل ژٕ، لیکھ ژٕ پَنُن، ژےٚ کیٛاہ چھُ یَتھ سۭتۍ؟ یہِ کیٛاہ چھُ یَتھ منٛز؟ یہِ چھُ کالہٕ روٗزمٕژ کاکد رَتھَس منٛز۔ تَلہٕ ٹوٗپۍ وال بۄن۔ أے پیٚیی کاژٕ تٮ۪مبَر۔ وۄنۍ ہا دِمہو نہٕ بہٕ نقل کرنہٕ۔ مگر مےٚ چھَنا پتہ۔ اہن حظ۔ أسۍ تہِ ییٚلہِ نہٕ سکوٗل I, تُہۍ تہِ ییٚلہِ نہٕ پوٚروٕے۔ گوٚو پننی لٲنہِ ہُنٛد چھُکھ۔ اے، کیٛاہ؟ نیر، نیر۔ گوٚبریا، کر وۄنۍ ژٕ تہِ یِمنٕے سۭتۍ رسگول پسگول تہٕ لیٖکھِو یکجا، ہاں؟ ژےٚ کیٛاہ کوٚرُتھ ییٖژاہ ڈورِ منٛز؟ سر، کیٛاہ کِہیٖنۍ نہٕ۔ کٔرِو، کٔرِو جلدی، بہٕ حظ چھُسو رٲچھ تُلِوٕ۔ یِمے گوٚو اصل ماسٹر۔ اہن حظ۔ کٔرِو، کٔرِو جلدی۔ اللہ تعالیٰ دِنی صحت، بوٗزتھا؟ خۄدا صٲب کٔرنی کامیاب، ہیڈ ماسٹر بنٲونی۔ اِنشاء اللہ، اِنشاء اللہ، مےٚ تہِ نہ اوس نہٕ یادٕے کینٛہہ نا بہٕ کرٕ۔ تھوٚپُکُن ٹیٹنس اوسُکھ پانس اوٚنمُت پٔتۍ کِنۍ کٔرِتھ۔ اما پروردگارا، یہِ کھورے گٔیے ایگزام دِنہِ، خبر وُنہِ نَے پھیوٗر اورٕ کینٛہہ۔ اکھ ہو لگیو۔ ٹھیٖک ہو، اصل پٲٹھۍ ہو۔ مےٚ دوٚپ، یہِ کتہِ پھوٚٹ سیٚکھ بُک مےٚ کتھس تل؟ تو بہٕ ہاو آس مان یورٕ، مگر آز آو قٕسمت۔ ہا لگیو۔ تو أسۍ ہو گٔے پانے پاس، أزکِس پیپرس تھاو ژٕ میٲنۍ 99 گٔنڈِتھ۔ 99؟ اوا۔ ہے لگیو ؤنِتھ۔ نقلی کوٚر کِنہٕ یِتھَے پٲٹھۍ کوٚرُے دٮ۪مٲغی؟ تو اَسہِ اوس ماسٹر، تو سُہ ہا اوس سۄن سۄن، تٔمۍ دوٚپ اورَے، دوٚپُن، "گوٚبریو، مےٚ چھِ پتہ تُہنٛدٮ۪ن حالاتن ہٕنٛدۍ، تُلِو، تُلِو، لیکھِو۔" مگر سٲری نہ آسان ہِوی نو۔ وٕچھتو؟ کانٛہہ چھُ آسان پروردگارن کوٚرمُت رُت نا۔ قہر، قہر۔ مگر اَسہِ کریٛاو نا صُبحن مٲلۍ پٔتھرو دٔے خٲر۔ اہن، تَمہِ کُے اوس یہِ آسان۔ سُے پروردگارن چھُ مونمُت سون، نا؟ وۄنۍ یِمن تہِ چھَنا پَے بیکلا، ماسٹرن تہِ پَے چھِ یِمن کیٛاہ گوٚو بِچارٮ۪ن ماسٹرن، پنٕنۍ شُرۍ بیکلا، تِمن چھَنا پتہ تِمن کیٛاہ گوٚو۔ اہن، تیٖژہن چھُ پوٚز۔ آ، وۄنۍ ہے پَیی چھِ بیکلا، وٕچھِو وۄنۍ مانو ماسٹر سٕنٛدۍ شُرۍ، تِمو پوٚر گرِ مالٮ۪ن نِش۔ یِمن وۄنۍ مےٚ ہیوٗ مول موزوٗر در۔ اہن، اوا۔ ییٚمِس نہٕ پَیی اے فار کیٛاہ گوٚو، اے فار گٔے بال، ییٚمِس نہٕ پَیی۔ اے فار گوٚو گُر۔ سُہ کَتہِ پَرنایہِ ہا مےٚ؟ اہن، یہِ چھِ سیوٚدُے کَتھا۔ اَسہِ نہ رُدیو نہٕ کانٛہہ سہارٕ۔ اہن۔ وۄنۍ کَرہاو کیٛاہ؟ ہُتہِ ووٚنُکھ 6 رٮ۪تَن، دوٚپُکھ ماس پرٛموشن گژھِ، 6 رٮ۪تَن تھووُکھ ہرتال، شٮ۪ن کینٛہہ تامَتھ، یوٚتام أسۍ دربٕدر گٔے۔ مگر یہِ علمو چھُ گاش، نو۔ علمو چھُ گاش، مگر ایگزام چھُنہ کاز تام پَتہٕ۔ مگر ژٕ ہاو پٔرۍ زِ، وۄنۍ کٔرۍ زِ محنت، ہاں؟ وۄنۍ کَرٕ بہٕ محنت أزکہِ بیٚیہِ پٔرۍ زِ نٮ۪ماز۔ أزکہِ، آ، اَوا، نٮ۪ماز۔ نیر لَگہِ۔ وٕنکٮ۪ن پٔرتھا، وٕنکٮ۪ن پٔرتھا؟ ژٕ درٛاس توٗرۍ، بہٕ پَرٕ نٮ۪ماز۔ نیر پَر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، امید چھِ ویڈیو آسہِ تۄہہِ پسند آمُت۔ پسند یِنٕچ چھَنہٕ گۄڈٕ کانٛہہ کَتھٕے۔ یہِ چھِ اکھ میسیج یۄس زن سٹوڈنٹن ہٕنٛدِ طرفہٕ أسۍ گورمنٹس تامَتھ چھِ واتناوان۔ گۄڈٕ پزِ گورمنٹس اتھ کتھِ سام ہیوٚن کہِ مطلب پٔتِم ؤری اَسہِ کیٛاہ کیٛاہ کوٚر فیس یتھ کٔشیٖرِ منٛز۔ گۄڈٕنیتھ اوس 6 رٮ۪تن مطلب انٹرنیٹ تہِ بنٛد، ہرتال تہِ اوس، فون کالنگ تہِ ٲس بنٛد تہٕ کالیج تہِ ٲسۍ بنٛدٕے، سکوٗل تہِ ٲسۍ بنٛدٕے۔ تَمہِ پتہٕ ییٚلہِ زن یَلہٕ گوٚو، پتہٕ کھوٗلِکھ آن لاین کلاس تہٕ درٛاو کووِڈ۔ کووِڈ کہِ وجہ سۭتۍ چھِ أسۍ وٕنہِ تہِ گری بِہِتھ۔ ییٚلہِ کہِ زن أسۍ 2G کلاسٕچ کتھ کرو کہِ تتھ منٛز اوس مطلب اگر ماسٹر اوس ونان 10، سُہ اوس واتان 6 ریٚتۍ سون تامَتھ۔ بِلکُل۔ تہٕ مطلب تتہِ تہِ درٛاو نہٕ حٲصلہ وٲصلہ کِہیٖنۍ۔ وٕنکٮ۪ن چھِ أسۍ گورمنٹس یِہے اپیل کران، اگر تۄہہِ مطلب اعلان کوٚروٕ کہِ وۄنۍ ہسا چھِ فارم برٕنۍ، فارم کتھ چیٖزس پٮ۪ٹھ برن سٹوڈنٹ؟ مطلب اسہِ توٚر نہٕ سُہ پانس تہِ فکرِ کِہیٖنۍ۔ سٹوڈنٹ چھُ وٕنکٮ۪ن مجبوٗر وۄنۍ فارم برنہٕ خٲطرٕ، مگر گۄڈٕ کٔرِو اتھ پٮ۪ٹھ نظرِ ثٲنی کہِ یِم لیکھن کیٛاہ تتہِ، ییٚلہِ نہٕ اسہِ آز تامَتھ سُہ کِتابٕے وٕچھ، ییٚلہِ نہٕ اسہِ ماسٹرٕے وٕچھ، ییٚلہِ نہٕ اسہِ انٹرنیٹٕے وٕچھ، تہٕ أسۍ لیکھو کیٛاہ تتہِ؟ بِلکُل۔ اس لیے اگر تُہۍ وۄنۍ چھوٗٹ دِیِو، تہٕ یِمن چھُ واریاہ زیادٕ چھوٗٹٕچ وٕنکٮ۪ن ضروٗرت۔ تَمہِ ورٲے ہیٚکن نہٕ یِم کٕہٕنۍ تہِ چیٖزٕے کٔرِتھ۔ باقٕے سٹوڈنٹن چھِ سانہِ طرفہٕ یِہے گُزٲرِش، یہِ ویڈیو کرن زیادٕ سے زیادٕ شیئر، تاکہِ یہِ واتہِ گورمنٹس تامَتھ تہٕ تُہُنٛد مُشکِلات گژھن حل۔ باقٕے دِیِو نٔیِس ویڈیوس تامَتھ اِجازت۔